معزز، قابل قدر بزرگان دین و ملت، نوجوانان گرامی قدر، ٹاٹھو عزیز دوستو، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ جزاکم اللہ احسن الجزا و خیر الجزا فی الدارین۔ اللہ تعالیٰ ہس کُن ٲسِن بے حد حمد و ثنا، ییٚمۍ اللہ تبارک و تعالیٰ ہن اسہِ پٮ۪ٹھ بے حد کرم تہٕ احسان کٔرۍ۔ بوٚڑ بارٕ کرم تہٕ احسان کوٚرُن، أسۍ بنٲیِن اُمتِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور امہِ پتہٕ نوٲزِن أسۍ بے شمار نعمتو سۭتۍ۔ اور یِمو نعمتو منٛز تہِ چھِ گۄڈٕنِچ بٔڑ بارٕ نعمت، سۄ گٔے أسۍ بنٲیِن داغدارِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور امی نسبت، ییٚلہِ یہِ نسبت اسہِ لٔج نبی اکرم صلی اللہ علیہ وسلم ہٕنٛدِ ذاتِ مقدس سۭتۍ، تمہِ پتن نوٲزِ أسۍ بے شمار نعمتو سۭتۍ اللہ تعالیٰ ہن۔ تِمو نعمتو منٛز چھِ اکھ نعمت یۄس اسہِ کُن یِنہٕ واجٮ۪ن چھِ، یُس اسہِ پٮ۪ٹھ سایہِ کرن وول چھُ، ماہ مبارک، یتھ ناو چھُ ماہ رمضان۔ معزز سامعین، از چھُ ماہ شعبانُک ٲخری جمعہ، تہٕ یُس یِنہٕ وول جمعہ آسہِ، سُہ آسہِ ماہ رمضانُک گۄڈٕنیُک جمعہ انشاءاللہ۔ تہٕ لہذا کرو أسۍ تیٲری امہِ رٮ۪تہٕ خٲطرٕ۔ ییٚلہِ أسۍ وٕچھو کہِ اَسہِ چھُ میلان نبی اکرم صلی اللہ علیہ وسلم ہٕنٛدیو طریٖقو أنٛدرٕ یہِ طریٖقہٕ تہِ، ییٚمہِ ساتہٕ ماہ رمضان رخصت اوس سپدان، بظٲہِر تشریٖف اوس ماہ رمضان نِوان، اَمہِ پتہٕ اوس شٮ۪ن رٮ۪تن ٲسۍ اَمہِ پتہٕ نبی اکرم صلی اللہ علیہ وسلم اتھ ماہ رمضانس الوداع کران۔ وۄنۍ ییٚلہِ پتہٕ نٔے شےٚ رٮ۪تھ لگان ٲسۍ، پتہٕ ٲسۍ تِمو شیٚیو رٮ۪تو پٮ۪ٹھ نَیہِ سرٕ روزان انتظارس کتھ؟ ماہ رمضانس۔ تہٕ لہذا یہِ چھُ عظیٖم رٮ۪تھ، یہِ چھُ بڑٕ برکت وول رٮ۪تھ، یہِ چھُ رحمتُک رٮ۪تھ، یہِ چھُ مغفرتُک رٮ۪تھ، یہِ چھُ نارِ جہنم نِش آزٲدی رٮ۪تھ۔ اَمیُک روٗدۍ باضابطہٕ طور رسول اللہ صلی اللہ علیہ وسلم پننٮ۪ن صحابن بیان فرماوان، اَمِچ عظمت، اَمِچ بزرگی، اَمِچ فضیلت روٗدۍ وِزِ وِزِ پننٮ۪ن صحابن بیان فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِتھے پٲٹھۍ چھُ ماہ شعبان کِس ٲخری دۄہس پٮ۪ٹھ اکھ خطبہٕ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِتھ پٲٹھۍ اسہِ آمدِ رمضان چھُ یِنہٕ وول، آمدِ رمضان چھُ آز، یعنی رمضان چھُ یِنہٕ وول، آمدِ رمضانس پٮ۪ٹھ ٲسۍ خطبہٕ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکہِ ؤریُک چھُ ذکر کران حضرت سیدنا سلمان فارسی رضی اللہ تعالیٰ عنہ، جلیل القدر صحابی، یِہوٚے چھُ کران بیان فرماوان، ماہ شعبان کِس ٲخری تاریخس پٮ۪ٹھ چھُ اکھ خطبہٕ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، مگر یہِ خطبہٕ اوس آمدِ رمضانس متعلق۔ یعنی ماہ رمضان کِس شروعس منٛز، ماہ رمضان یِنہٕ برونٛہہ چھُ خطبہٕ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم پننٮ۪ن صحابن، امہِ رٮ۪تٕچ عظمت بزرگی کران بیان، تاکہ لُکھ سمجھن، تاکہ صحابہ سمجھن، تاکہ یِنہٕ واجیٚنۍ اُمت سمجھِ کہ ماہ رمضان کُس عظمت وول تہٕ بزرگی وول رٮ۪تھ چھُ۔ خطبنا رسول الله صلى الله عليه وسلم في آخر يوم من الشعبان۔ خطبہٕ چھُ فرماوان ماہ شعبان کِس ٲخری دۄہس پٮ۪ٹھ محمد رسول اللہ صلی اللہ علیہ وسلم، فقال: يا أيها الناس۔ فرمان، اے تمام لوکو، تمام لوکن چھُ اعلان فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، قد أظلكم شهر عظيم۔ بتحقیق، قد بتحقیق چھُ تۄہہِ پٮ۪ٹھ سایہِ کرن وول اکھ رٮ۪تھ، شهر عظيم، بوٚڑ رٮ۪تھ، عظیٖم رٮ۪تھ، شهر مبارك، سُہ چھُ مبارک رٮ۪تھ، سُہ چھُ مبارک رٮ۪تھ، شهر فيه ليلة خير من ألف شهر۔ سُہ رٮ۪تھ یتھ رٮ۪تس منٛز شب اکھ چھُ، راتھ اکھ چھےٚ، یُس اتھ راتس عبادت کرِ، یہِ اتھ راتس عبادت کرٕنۍ، یہِ چھُ 1000 رٮ۪تہٕ کھۄتہٕ بہتر تہٕ افضل۔ یہِ چھُ ماہِ شعبانسٕے منٛز خطبہٕ فرماوان محمد رسول اللہ، تاکہ لوٗکھ گژھن خبردار، ہُشار روزن، پریپیئر روزن۔ اگر بہانہٕ بنٲومٕتۍ چھِ، أسۍ کُس بہانہٕ بناوو؟ روزٕ پھٕٹراونُک، تِم بہانہٕ نِیہِ واپس۔ یہِ تھاوان خیال، یُس یہِ ماہِ رمضان چھُ، یہِ چھُ دود کاسن وول رٮ۪تھ۔ یہِ چھُنہٕ تکلیف دِنہٕ وول رٮ۪تھ، یہِ چھُ تکلیف دوٗر کرن وول رٮ۪تھ۔ تِکیازِ یُس یہِ ماہِ رمضان چھُ، ماہِ رمضان چھُ، روزٕ چھِ، فرض روزٕ چھِ۔ یِمو روزو سۭتۍ چھُ تِم بٮ۪مارِ کنٹرولس منٛز روزان، یِم نہٕ بٮ۪مارِ دوا سۭتۍ کنٹرول گژھان چھِ۔ ییٚمۍ شخصن ؤریس دوا کھیوٚمُت آسہِ، پریشر گژھِ نا کنٹرول، بلڈ پریشر روزِ نا کنٹرولس منٛز، مگر روزان چھُنہٕ۔ بس دوا پھلیُک اثر مۄکلیو، پریشر چھُ لاگان بیٚیہِ تہِ پنٕنۍ کٲم، بلڈ پریشر چھُ کم زیادٕ بیٚیہِ تہِ گژھان، سُہ چھُ کنٹرول نٮ۪بر بیٚیہِ تہِ گژھان۔ مگر ماہِ رمضانس چھِ یہِ فضیلت، یُس پٔزۍ پٲٹھۍ روزٕ دَرن وول آسہِ، یُس پٔزۍ پٲٹھۍ۔ کمہِ موٗجوٗب تھایہِ روزٕ؟ یہِ نہٕ کینٛہہ دُنیاہَس ہاونہٕ خٲطرٕ، نہ، بلکہِ من صام رمضان ایمانا واحتسابا۔ ییٚمۍ روزٕ تھایہِ ماہِ رمضان چھُ مگر ایمان سان تہٕ احتساب سان۔ یِم روزنہٕ، اگر نہٕ یِم آز کنٹرول کرو، گرِ کھٮ۪وان، مگر بازرس منٛز کران کنٹرول کھٮ۪ن چٮ۪نس، کیازِ فلٲنۍ دوست چھُ وٕچھان، فلٲنۍ بُزرگ چھُ وٕچھان، یہِ دَپہِ یہِ چھُ دُہٕلۍ کھار، مگر ییٚمِس خۄدایس کھوژُن، تٔمِس نہٕ کھوژان۔ یُس پٔزۍ پٲٹھۍ ایمان سان تہٕ احتساب سان روزٕ دَرِ، ڈاکٹر، طبیب حضراتن ہُنٛد چھُ تحقیق یتھ کتھِ پٮ۪ٹھ گوٚمُت کہِ امہِ روزن ہٕنٛدِ برکت سۭتۍ چھُ سُہ بلڈ پریشر تہِ کنٹرولس منٛز روزان۔ کیلسٹرول، خوٗنٕچ چربی، یۄس نہٕ دوا سۭتۍ دوٗر گژھِ، دِیِن فاقہٕ یتھ ماہِ رمضانس اندر روزٕ دٔرِن۔ أکسٕے رٮ۪تس منٛز، اکہِ رٮ۪تہٕ بعد کٔرِن ٹیسٹ، انشاءاللہ سۄ بٮ۪مٲرۍ تہِ آسہِ دوٗر گٔمٕژ انشاءاللہ۔ مگر ماہِ رمضان کہِ بدولت۔ حتیٰ کہ سۄ مہلک بٮ۪مٲرۍ، طبیب حضراتن ہُنٛد چھُ یوٚتام تہِ تحقیق گوٚمُت دورِ حاضرس اندر۔ دورِ حاضرس اندر چھُ یوٚتام تہِ تحقیق گوٚمُت۔ اگر کٲنٛسہِ اللہ تعالیٰ دِیہِ نجات، اگر کانٛہہ کینسر پیشنٹ تہِ آسہِ، تٔمِس تہِ چھُ علاج روزٕ، تٔمِس تہِ بخشہِ اللہ تعالیٰ شفا ییٚمہِ ماہِ رمضان کہِ برکت۔ خدایا، تمام مریضن بخشو شفا۔ مگر گژھو أسۍ آسہٕ، أسۍ گژھن ہیلتھ بہانہٕ ژھانڈن وٲلۍ آسٕنۍ۔ کٲنٛسہِ چھُ آسان کلس دود، نہ بہٕ کتہِ ہٮ۪کہٕ نہٕ روزٕ دٔرِتھ؟ نہ کلہٕ دٲدِس تہٕ روزٕ دٔری کیٛاہ گوٚو؟ ہاں؟ لہذا میانہِ عزیزو، وۄنۍ اگر اللہ تعالیٰ دِیہِ نجات تِژھ تہِ، کیازِ قرآن چھُ فرماوان، ومن كان مريضا أو على سفر، اگر تۄہہِ منٛز کانٛہہ تیُتھ مریض آسہِ یا کانٛہہ سفرس پٮ۪ٹھ آسہِ، اتھ چھُنہٕ انکار کینٛہہ، مگر یہِ چھُ تمہِ ساتہٕ، یہِ چھُ سُہ مرض، امہِ ساتہٕ گژھکھ ژٕ گۄڈٕ تِمن ڈاکٹرن مشورٕ ہیوٚن، یِم باضٲبطہٕ مومن ڈاکٹر آسن، مسلمان ڈاکٹر آسن۔ یا تہِ چھُ یہِ بوٚڑ مسلہٕ یہِ کہِ ژےٚ چھُے پانہٕ سُہ پانہٕ وٕچھُن۔ مطلب، اگر ژےٚ کانٛہہ مرض چھُ، اللہ تعالیٰ دِیِن نہٕ کٲنٛسہِ کانٛہہ مرض چھُ، یہِ دٔرِن روزٕ۔ یہِ دٔرِن، اگر أمِس باسیو روزو سۭتۍ بَڑِ یہِ مرض۔ وۄنۍ گژھِ پریکٹیکل، ییٚلہِ روزدر روزِ، ہسا، وۄنۍ کَتہِ کَرِ یہِ اَمے ساتہٕ فوت، اَمے ساتہٕ کَرِ کیٛاہ، کَتہِ وَنہِ انتقال؟ تیوٗتاہ مُشکِل چھُنہٕ کینٛہہ۔ اگر وۄنۍ تیُتھ مرض تہِ آسہِ، اللہ تعالیٰ دِیِن تۄہہِ نجات، اللہ تعالیٰ بخشِن تمام مریضن شفا۔ اگر تیُتھ مرض تہِ آسہِ، قرآن چھُ کران بیان، ومن كان مريضا، اگر کانٛہہ مریض آسہِ، أو على سفر، یا سفرس پٮ۪ٹھ آسہِ، تٔمِس چھُ اجازت۔ مگر یِم دۄہ چھُس بہٕ باقین دۄہن منٛز دَرٕنۍ۔ وۄنۍ اگر نہٕ سۄ تکلیف دوٗر گوٚوُے، تیٚلہِ چھُس بَرُن فدیہِ۔ تیٚلہِ چھُس بَرُن فِدیہِ، یہِ چھُ الگ موضوع اَمہِ پَتہٕ۔ مگر مسلہٕ چھُ یہِ کہِ وۄنۍ اگر صُبحٲے سحری کھیٚیہِ، أمِس باسان چھُ کہِ بہٕ وٕچھٕ، أمِس چھُ وٕچھُن۔ اگر أمِس باسیو اَڑِ دۄہ تہِ اگر باسیوس نہ تکلیٖف چھُ بڑان، رَژھِ رَژھِ چھُ تکلیٖف بڑان، تیٚلہِ ہیٚکہِ اَڑِ دۄہ تہِ پَتہٕ دۄہ پھٕٹرٲوِتھ۔ کیٛاہ مُشکِل چھُ؟ بیٛاکھ گوٚو، ژےٚ چھُے نہٕ کانٛہہ تکلیٖفٕے۔ گۄڈٕ وٕچھ، بلکہِ اللہ تعالیٰ یی پننِس فضلس پٮ۪ٹھ انشاءاللہ۔ ژےٚ اگر صُبحٲے چھُے تکلیٖف، ژٕ کھےٚ سحری، ژٕ کر شروٗع۔ رۄب سُنٛد ناو ہٮ۪تھ کھےٚ سحری ژٕ۔ بوزِ اللہ تعالیٰ پنُن فضل و کرم کہِ پاسہٕ۔ سۄ بٮ۪مٲرۍ گژھِ اَڑے دۄہ دوٗر۔ ژٕ کیٛازِ چھُکھ نا اُمید گژھان خۄداے سٕنٛدِ دربار منٛز؟ ژٕ بن عمل کرن وول۔ ژٕ کیٛازِ چھُکھ نا اُمید گژھان؟ بیٛاکھ گوٚو، وُنہِ چھُ آسان ماہِ رمضان یِنَے، ژےٚ چھُکھ آسان ڈاکٹرن پٮ۪ٹھ چکر لوگمُت، ڈاکٹر صٲب، بہٕ ہٮ۪کہٕ حظ روزدر روٗزِتھ ماہِ رمضان؟ ژےٚ چھُنہٕ آسان روزُنُے۔ وۄنۍ اگر نہٕ یہِ چھُس کم از کم توتہِ ژھانڈُن کانٛہہ تیُتھ ڈاکٹر یُس پانہٕ تہِ صالح مومِن آسہِ، یُس پانہٕ تہِ دیٖندار آسہِ، یُس پانہٕ تہِ تقویٰ گُزار آسہِ، سُہ دِیہِ ژےٚ رُت مشورٕ۔ بہرحال میانیو عزیزو، فرماوان یا رب، فرماوان رسول اللہ صلی اللہ علیہ وسلم، یا ایھا الناس قد اظلکم شہر عظیم، شہر مبارک، شہر فیہ لیلۃ خیر من الف شہر۔ یہِ چھُ سُہ ماہِ رمضان، یہِ چھُ سُہ ماہِ رمضان، نوٗرٕ بوٚرُت ماہِ رمضان۔ یتھ ماہِ رمضانس منٛز اکٕے راتھ چھے 1000 رٮ۪تہٕ کھۄتہٕ بہتر تہٕ افضل۔ 1000 رٮ۪تس عبادت کرن وول اگر 1000 رٮ۪تس عبادت کرِ، 1000 رٮ۪تس عبادت کرِ، مگر تمہِ کھۄتہٕ بہتر تہٕ افضل چھِ ماہِ رمضانٕچ یہِ شبِ قدرِ ہٕنٛز راتھ۔ یہِ چھُ دِوان رب العالمین ببرکتِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتھ چھِ مفسرین کران بیان، شارحین کران بیان، فرماوان دراصل وجہ کیٛاہ اوس؟ نبی اکرم صلی اللہ علیہ وسلم آیہِ پننہِ اُمتٕچ عمل، پننہِ اُمتٕچ عمر ہاونہٕ۔ اے محبوب علیہ السلام، وٕچھ حظ باقٕے اُمت تہِ، تِمن ٲس 1000 ؤری ٲس تِمن عمر، 1000 بوٚدُے ؤری ٲس تِمن عمر، تِم ٲسۍ 1000 ؤریَس جہاد کران، 1000 ؤریَس عبادت کران، 1000 ؤریَس نماز پران یا باقٕے کانٛہہ عبادت کران۔ مگر یۄس حظ ژےٚ چھے اُمت اے نبی، تِمن چھِ 50 ؤری، 60 ؤری، زیادٕ کھۄتہٕ زیادٕ 100 ؤری، یا اگر کانٛہہ اوس تیُتھ تہٕ 150 ؤری، مگر زیادٕ عمر نہ چھَنہٕ چٲنِس اُمتس کینٛہہ۔ مگر یہِ وٕچھِتھ پیوٚو غم، تکلیٖف ووت میٲنِس محبوب علیہ السلامس، دِل مبارک گوٚو آزُردٕ میٲنِس نبیَس صلی اللہ علیہ وسلم۔ کیٛازِ؟ حریص اوس پننہِ اُمت خٲطرٕ محمد رسول اللہ۔ غمخوار یہِ اُمت چھُ محمد عربی۔ اُمتٕچ چھکھ ہر وِزِ فِکر پننِس أمِس ٹٲٹھِس نبیَس، اُمتٕچ فِکر ہر وِزِ۔ سون نبی اوس یژھان میٲنۍ اُمت گژھِ واریاہس ٹایمس عبادت کرٕنۍ، یہِ گژھِ ہا بجہِ بجہِ عبادت تہِ ہٮ۪کٕنۍ رۄب سٕنٛدِ بارگاہس اندر قیامتس اندر۔ مگر ییٚلہِ کمٕے عمر ٲس، یہِ گوٚو تھوڑا اَمہِ سۭتۍ گوٚو آزُردٕ ٹٲٹھِس نبی سُنٛد دِل مبارک۔ توے فرمونس رۄبن، اے میانہِ محبوب، سورُے کرے بہٕ برداش، مگر چون یہِ غم کرے نہٕ برداش۔ ادٕ کیٛاہ گوٚو، اگر اکہِ اندٕ مےٚ تِمن عمر چھِ کم تھٲومٕژ، مگر بیٚیہِ اندٕ دِمکھ شبِ برات، بیٚیہِ اندٕ دِمکھ شبِ قدر، بیٚیہِ اندٕ دِمکھ عیٖد ہٕنٛز راتھ، عیٖد ہُنٛد شب، بیٚیہِ اندٕ دِمکھ لۄکچہِ عیٖد ہٕنٛز راتھ، بجہِ عیٖد ہٕنٛز راتھ، بیٚیہِ اندٕ دِمکھ سُہ عشرٕ یُس ذی الحجُک سُہ عشرٕ چھُ، بیٚیہِ اندٕ دِمکھ ذی الحجُک عشرٕ۔ میانہِ محبوب، ژٕ مہ حظ گژھ غمگیٖن، کیٛازِ اگر بہٕ اکہِ اندٕ تِمن عمر دِمہٕ کم، مگر بیٚیہِ اندٕ نوازکھ پننیو نعمتو سۭتۍ۔ سبحان اللہ۔ مگر گژھِ آسُن عبادت کرن وول بنُن۔ توے فرماوان رسول اللہ صلی اللہ علیہ وسلم فرمان، فیہ لیلۃ خیر من الف شہر، جعل اللہ صیامہ فریضۃ۔ اے میانیو صحابو، یُس ہا یہِ مبارک رٮ۪تھ چھُ، یُس ہا یہِ عظیٖم رٮ۪تھ چھُ، جعل اللہ صیامہ فریضۃ، امی ماہِ رمضان چہِ روزٕ تھے کرِ اللہ تعالیٰ ہن تۄہہِ پٮ۪ٹھ فرض۔ وقیامہ تطوعا۔ یِمن رٲژن ہُنٛد قیام، دُہچہِ روزٕ کرِ اللہ تعالیٰ ہن تۄہہِ پٮ۪ٹھ فرض برقرار، مگر رٲژ ہُنٛد قیام بنووُن تۄہہِ پٮ۪ٹھ سُنت۔ رٲژ ہُنٛد قیام بنووُن تۄہہِ پٮ۪ٹھ۔ توے چھُ بخاری شریفس اندر بیٚیہِ جایہِ اتھ حدیث پاکس وضاحت گژھان ییٚمہِ آیہِ، فرمان، من صام رمضان ایمانا واحتسابا۔ واحتسابا۔ فرماوان، ییٚمہِ ماہِ رمضان چہِ روزٕ تھٲے ایمان سان تہٕ احتساب سان۔ دُنیہکہِ خوفہٕ نہٕ، دُنیاہس ہاونہٕ خٲطرٕ نہٕ، دُنیاہس دِکھاوٹ کرنہٕ خٲطرٕ نہٕ، بلکہ ایمان سان تہٕ احتساب سان۔ ایمان تہٕ احتساب گوٚو کیٛاہ؟ ایمان سان، ییٚمہِ یقین سان کہِ بہٕ دَرٕ روزٕ، مےٚ کرِ بٔڑِس ثوابس امیدوار حضرت اللہ جل شانہ جل ذکرہ۔ مگر احتساب گوٚو، ایمان گوٚو یہِ کہِ بہٕ یتھ جایہِ روزٕ تھاوٕ، چاہے سُہ گرٕ ٲسِن، چاہے سُہ دفتر ٲسِن، چاہے سُہ بند کمرٕ ٲسِن، چاہے بازر ٲسِن، چاہے ہوٹل ٲسِن، ہوٹلس پردٕ ترٛاوُن ٲسِن یا ہوٹلس پردٕ تھوٚد تُلِتھ ٲسِن، ہر ساتہٕ چھُ وٕچھان ذاتِ ذوالجلال حضرت اللہ۔ میانٮ۪ن روزن پٮ۪ٹھ چھِ رۄبس نظر۔ بازرس منٛزٕے یوت نہٕ کینٛہہ، تتھ بند کمرس منٛز تہِ، ییٚتٮ۪ن مےٚ باسان چھُ بہٕ کھٮ۪مہٕ یہِ بتہٕ ٹوٗر، مےٚ چھُنہٕ وٕچھان کٕہٕنۍ، بہٕ چٮ۪مہٕ یہِ ترٛیشہِ گِلاس، مےٚ چھُنہٕ وٕچھان۔ نہ، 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 بلکہِ ایمان گوٚو یی، ژےٚ چھُے اتٮ۪ن تہِ یقین تھاوُن کہِ مےٚ چھُ اتٮ۪ن وٕچھان حضرت اللہ جل شانہ۔ تِمن ہوٹل والٮ۪ن کرہو گُزٲرِش، یُتھُے یہِ ماہِ رمضان چھُ لگان، آز چھِ پتہٕ پٮ۪وان تِمن ہوٹلن بٕتھِ پردٕ۔ تہٕ امہِ سۭتۍ کیٛاہ گژھِ؟ امہِ سۭتۍ کیٛاہ گژھِ؟ ہوٹلس اندر چھُنہٕ رۄب وٕچھان کینٛہہ۔ ژےٚ چھُیا ایمان شاید ہوٹلس اندر چھُنہٕ وٕچھان کینٛہہ؟ اگر ژےٚ یہِ یقین گوٚے نا، تیٚلہِ چھُے گۄڈٕ چٲنِس ایمانس فالٹ آمُت۔ کتھ آمُت؟ گۄڈٕ چھُ ایمانس تیٚلہِ فالٹ آمُت۔ تِکیٛازِ ایمان دار ییٚلہِ أسۍ وَنو، ایمان، ایمانس منٛز چھُ اکھ مقام یِوان، سُہ گوٚو احسانُک مقام۔ ایمانس منٛز چھُ اکھ مقام یِوان، سُہ گوٚو احسانُک مقام۔ احسان کِس مقامس پٮ۪ٹھ ییٚلہِ وٕچھو، گۄڈٕنیتھ گژھِ مومِنس یہِ یقین آسُن کہِ بہٕ چھُسن پنُن خۄدا وٕچھان، بہٕ چھُسن پنُن خۄدا وٕچھان۔ اگر نہٕ وۄنۍ یہِ یقین آسہِ، تیٚلہِ چھُس کم از کم یہِ یقین تھاوُن کہِ مےٚ چھُ پنُن خۄدا۔ اگر نہٕ یہِ لیول ژےٚ وُنہِ، اگر نہٕ یِمو دۄیو منٛز ژےٚ یہِ لیولٕے ٲسٕے، اکھ گٔیے گۄڈٕنِچ تھٔز لیول گٔژھ آسٕنۍ، سۄ گٔے عارفیٖنن ہٕنٛز لیول۔ کمن؟ عارفیٖنن ہٕنٛز لیول چھِ یہِ، تِم چھِ کران عمل، مگر عمل کٔرِتھ، عمل چھِ کران، تِمن چھُ نظرِ گژھان اللہ تعالیٰ سُنٛد عرش۔ چھُ حدیث پاکٕچ وضاحت۔ حضرت زید بن حارث رضی اللہ تعالیٰ عنہ عرض چھُ کران، میانہِ نبی، حالت چھم ایمانٕچ یہِ، حالت چھم ایمانٕچ یہِ، بہٕ چھُس دُنیاہس منٛز پکان، مگر رۄب سُنٛد عرش چھُ نظرِ گژھان۔ گوٚو، یہِ چھُ سۄ لیول یۄس اہل اللہ ہٕنٛز لیول چھِ۔ مگر وۄنۍ چھِ چٲنۍ تہٕ میٲنۍ کتھ۔ کم از کم گژھِ اَسہِ یقین آسُن، اگر نہٕ وُنہِ تتھ مقامس واتو، مگر یقین گژھِ آسُن، بہٕ یتھ جایہِ چھُس، تتھ جایہِ چھُ مےٚ وٕچھان حضرت اللہ جل شانہ۔ میٲنِس حالس پٮ۪ٹھ چھِ نظر رۄبس۔ اور وۄنۍ اگر تیُتھ کانٛہہ مرض، کُنہِ مرضس منٛز مبتلا آسہِ، کُنہِ تکلیفس منٛز مبتلا آسہِ، تٔمِس چھُ احترام کرُن۔ مطلب، اگر نہٕ روزٕ ہیٚکہِ دٔرِتھ، مےٚ کُن خیال، اگر نہٕ روزٕ ہیٚکہِ دٔرِتھ، تٔمِس چھُ واقعی احترامن ترٛاوُن یہِ پردٕ، احترام۔ یہِ چھُنہٕ تھاوُن یقین کہِ مےٚ چھُنہٕ پردٕ پٔتۍ شاید وٕچھان کینٛہہ، نہ، أمِس چھُ کرُن باقین لُکن نِش پردٕ۔ کیازِ یتھ ماہِ رمضان منٛز گٔژھ نہٕ بے حرمتی گژھٕنۍ۔ اگر کٲنٛسہِ مرض چھُ، تٔمِس چھُ اجازت افطار کرنُک، مگر افطار تہِ چھُس تمہِ آیہِ کرُن کہِ عام کھُلے میدانس منٛز چھُنہٕ کھیوٚن چیوٚن، مگر ییٚمہِ یقین سان، یہِ تھاوُن یقین خۄدا چھُ مےٚ تیٚلہِ تہِ وٕچھان، مگر یتھ ماہِ رمضانس گٔژھ نہٕ بے حرمتی گژھٕنۍ کینٛہہ۔ بہرحال، فرماوان، من صام رمضان ایمانا واحتسابا، ییٚمِس منٛز دۄشوے چیٖز گٔے حٲصِل، اکھ گوٚس ایمان تہِ حٲصِل، بیٚیہِ گوٚس احتساب تہِ حٲصِل، یعنی ییٚمہِ اُمید تھٲوٕن، بہٕ دَرٕ روزٕ، میٲنۍ روزٕ کرِ قبوٗل حضرت اللہ، یقین تھاوِ، احتساب تھاوِ، ثوابٕچ اُمید تھاوِ، احتساب معنی گوٚو ثوابٕچ تھاوِ اُمید۔ مگر رۄب فرماوان رسول اللہ صلی اللہ علیہ وسلم، أمِس میلہِ انعام۔ کیٛاہ میلٮ۪س؟ أمِس میلہِ انعام۔ کیٛاہ میلٮ۪س؟ انعام کیٛاہ میلٮ۪س؟ غفر له ما تقدم من ذنبه۔ اللہ تعالیٰ کرِ أمۍ سٕنٛدۍ سٲری گۄناہ معاف، یِم أمِس اوٚتتھ تام گٔمٕتۍ آسن۔ یہِ چھُ اکھ ثواب۔ یہِ گوٚو فرض عبادت۔ یعنی کۄس؟ روزٕ دار، یہِ چھُ فرض۔ مگر یُس وۄنۍ نبی رحمت اللہ فرموو، وقیامہ تطوعا، قیام، یعنی یُتھُے ماہِ رمضان گۄڈنیُک یہِ دۄہ گُزرِ، شام واتہِ، اَمہِ پتہٕ گژھِ راتھ شروٗع۔ راتھ گژھِ، راتھ چھَنہٕ شۄنٛگنہٕ خٲطرٕ وۄنۍ کینٛہہ۔ ہے روزدار، یہِ تُہۍ مِنت تھاوکھ، پننہِ جایہِ گُمت روزِ، مےٚ دَپہِ دۄہَس روزٕ ژٕ شامَس شۄنٛگکھ وۄنۍ۔ نہ، شۄنٛگُن چھُے نہٕ اَتھ منٛز۔ کیٛازِ یہِ چھُے انعام دیُتمُت خۄدایَن بذریعہ محمد رسول اللہ۔ میٲنۍ نبیَن کٔر چاہت میٲنِس اُمتس گوٚژھ تیُتھ کانٛہہ چیٖز آسُن، ییٚمہِ سۭتۍ ثوابس گژھِ اُمیدوار۔ مگر واے، یۄس یہِ، ییٚمہِ اُمت خٲطرٕ یہِ چیٖز خۄدایَس ووٚن، سۄ اُمت چھِ آز شۄنٛگان یِمن راتن۔ مگر شۄنٛگُن اوس نہٕ نبیَن۔